یا حبیب۔ سلام پنجتن تسلیم۔ پیٖر چھُم ہمراہی وے کونا یا حبیب۔ نحمدہ و نصلی علی رسولہ الکریم، اما بعد۔ محترم ناظرین، باسطین اور سامعین حضرات، السلام علیکم۔ أزِچ فنکشن چھِ 13 جُلے 2023۔ أزکہِ دۄہ اوس اَسہِ تھوٚومُت وارثی برادران نقاب کُشٲیی کرٕنۍ کلسٕچ تہٕ کامبٕچ۔ سُہ سپُد الحمدللہ بڑٕ خۄشنوٗدی سان۔ عاشقانِ اولیاء تھاوان ہمیشہِ یاد، لمن یقتل فی سبیل اللہ من اموات بل احیاء ولکن لا تشعرون۔ جو اللہ کی راہ میں یاد کرتے ہیں، جو ولی اللہ یا دوستان خدا، خدا کو ہمیشہ یاد کرتے ہیں، ان کا موت اصلی موت نہیں ہے، وہ بالکل زندہ ہیں، اسی طرح سے جس طرح سے ایک خاص الخاص انسان زندہ ہوتا ہے۔ فرق صرف اتنا ہے کہ وہ ہماری نظروں سے اوجھل ہے، مگر کائنات میں ان کا جلوہ ہر سو ہے۔ از کٔر اَسہِ نقاب کُشٲیی ییٚمِچ، تُہۍ چھِو وٕچھان، برادران چھِ ییٚتٮ۪تھ حٲضِر، وٕنہِ چھُ سُلُے پَہَن، اَسہِ اوس 10 بجے ٹایم تھوٚومُت، 10 بجے کوٚر اَسہِ برابر، چوٗنٛکہِ اصلی چھِ کَتھ یِہوٚے، نظامَس تحت گژھِ ہر کانٛہہ کَتھ آسٕنۍ، تہٕ أسۍ چھِ پابنٛد نظامٕکۍ، الحمدللہ، الحمدللہ۔ تہٕ اَسہِ کٔر نقاب کُشٲیی ییٚمِچ۔ وۄنۍ چھُ از دۄہَس پروگرام اَسہِ یِتھ کٔنۍ، ذِکر اذکار روزِ، نعت منقبت روزن، تہٕ باقٕے امورات یِم زَن چھِ، تِم تہِ سپدن پوٗرٕ از دۄہَس منٛز۔ دۄہَس روزِ انشاءاللہ عرس پاک جٲری۔ أزیُک دۄہ چھُ جناب فقیٖر وارثی رحیم علیہ رحمہ یِہُنٛد یومِ وصال۔ یومِ وصال مطلب گوٚو ییٚمہِ دۄہ یِم اَسہِ نِش بظٲہِر پٲٹھۍ جُدا چھِ سپٕدمٕتۍ۔ الحمدللہ، یِم چھِ اَسہِ سۭتۍ سۭتۍ۔ تہٕ باقٕے اگر بیٚیہِ تہِ کٲنٛسہِ برادرَس کینٛہہ آسہِ وَنُن اَتھ بارَس منٛز، تہٕ أسۍ چھِ ویلکم کران۔ دوٗنہٕ شے سپدِ از کُل، الحمدللہ، جناب رحیم صٲبُن ییٚتی زیارتس پٮ۪ٹھٕے۔ ؤلِو مُشتاق صٲب۔ بسم اللہ الرحمن الرحیم۔ اللہم صل علی سیدنا مولانا محمد وعلی آل سیدنا مولانا محمد بقدر حسنہ و جمالہ۔ یتھ سانہِ کٔشیٖرِ اندر اوس نہٕ تقریباً 40 ؤریو برونٛٹھ کِہیٖنۍ ییٚتہِ وارثیہ سلسلہ، ییٚمیُک گاش پھوٚلمُت اوس سٲنِس ہندوستانس منٛز، یوٗ پی منٛز۔ مگر ییٚلہِ پتہٕ حضرت حمید شاہ وارثی علیہ رحمہ، ییٚلہِ تِمو تشریف اوٚن یتھ کٔشیٖرِ اندر، ییٚتہِ دِژ تِمو بیعت حضرت رحمان شاہ وارثی علیہ رحمس۔ تہٕ تِہنٛدۍ خاص اکھ بیعتی، یِہُنٛد نامِ مبارک چھُ حضرت فقیٖر وارثی رحیم علیہ رحمہ۔ تِمو کٔر سٮ۪ٹھاہ محنت، تِمو پھٲلو یُس اسرار، یُس راز، یُس پیغام چھُ حضرت سید علی شاہ وارث علیہ رحمہ۔ حضرت سید علی شاہ وارث علیہ رحمہ، اگرچہِ تِم سید ٲسۍ، تِم ٲسۍ 26th پُشتہٕ منٛز نجفو طرفین ٲسۍ تِم سید، حضرت امام حسین سٕنٛدِ طرفہٕ تہِ، حضرت امام حسن سٕنٛدِ۔ ہمیشہ یہ رسمی ہے، اصل میں دل کا سجرا ہونا چاہیے، کیونکہ محبت دل سے ہوتا ہے اور جو ہمارا راستہ ہے وہ محبت پر ہے۔ تِم ٲسۍ ہمیشہ فرماوان، تِم ٲسۍ ہمیشہ یہِ أتھۍ کتھِ پٮ۪ٹھ زور دِوان، یۄس سٲنۍ کتھ چھِ، امِچ بُنیاد چھِ محبت۔ تِم ٲسۍ ہمیشہ فرماوان کہ قاتل سے بھی کوئی شکایت نہیں، کیونکہ قاتل بھی غیر نہیں۔ تِم ٲسۍ ہمیشہِ فرماوان کہ جہاں محبت ہے وہاں میں ہوں، اور جہاں میں ہوں وہاں محبت ہے، اور محبت ہی اللہ ہے۔ اور محبت سے اور اللہ تک پہنچنے کے لیے جو سب سے اچھی اور بہترین راستہ ہے وہ محبت ہے۔ اور جہاں محبت نہیں ہے وہاں کچھ بھی نہیں ہے، اور جہاں محبت ہے وہی اللہ ہے۔ کیونکہ کائنات کی بنیاد ہی محبت پر یہ ہے۔ حضرت وارث پاک علیہ رحمہ تِہُنٛد پیغام، ییٚلہِ أسۍ تِہُنٛد کلام وٕچھان چھِ، تِہُنٛد بیانات وٕچھان چھِ، کِتابَن اندر موجوٗد، ییٚلہِ أسۍ تِم پران چھِ، اَسہِ چھِ باسان کہِ اگر اکھ اِنسان پوٗرٕ پٲٹھۍ تِمن اُترِ، یَتھ زمانَس منٛز تہِ گژھن بٔڑۍ بٔڑۍ فقیٖر پٲدٕ۔ تِم فقیٖر یِم یَتھ دُنیاہَس منٛز یُس آز کٔمی چھِ اَسہِ باسان، یُس سُہ پوٗرٕ کَرِ۔ باقٕے وَسَلام۔ ییٚمہِ سایڈٕ چھُ، بیٚکہِ سایڈٕ۔ تسلا دِم بنم تس ہیوٗ۔ ژٕ چھُکھ ذوالکمال، اے نازنیٖن۔ فدا ژےٚ پاک از دِلو دیٖن۔ ژٕ چھُکھ ذوالکمال، اے نازنیٖن۔ بہٕ کیٛاہ زانَے واحد احد، مےٚ آو حق، ژٕ چھُکھ لاحد۔ بہٕ کیٛاہ زانَے واحد احد، مےٚ آو حق، ژٕ چھُکھ لاحد۔ بنیٚیَم کاہ، بہٕ گوس غمگیٖن۔ ژٕ چھُکھ ذوالکمال، اے نازنیٖن۔ تسلا دِم بنم تسکیٖن۔ ژٕ چھُکھ ذوالکمال، اے نازنیٖن۔ صفاتو دیُتمے ووٚنُن، ژٕے چھُکھ ذات بٲسِتھ کُنُے۔ صفاتو دیُتمے ووٚنُن، ژٕے چھُکھ ذات بٲسِتھ کُنُے۔ ژٕ مےٚ منٛز کتہٕ رابس نی۔ ژٕ چھُکھ ذوالکمال، اے نازنیٖن۔ فدا ژےٚ پاک از دِلو دیٖن۔ ژٕ چھُکھ ذوالکمال، اے نازنیٖن۔ گرٛپِتھ روٗدُکھ ژھیٚپِنۍ ژھایے، یہِ دیُتُتھم بے پرواہی۔ گرٛپِتھ روٗدُکھ ژھیٚپِنۍ ژھایے، یہِ دیُتُتھم بے پرواہی۔ مےٚ وَننے آ۔ تمجیدا طٰہٰ یاسین، ژٕ چھُکھ ذوالکمال اے نازنین۔ دِتم دیٖدار طٰہٰ یاسین، ژٕ چھُکھ ذوالکمال اے نازنین۔ تسلا دِم بنیم تسکین، ژٕ چھُکھ ذوالکمال اے نازنین۔ گدا ژےٚ بس از دل و دین، ژٕ چھُکھ ذوالکمال اے نازنین۔ کران گرایے کندوٗر، دِوان سن حورو پرین۔ کران گرایے کندوٗر، دِوان سن حورو پرین۔ تجلی وُچھان مِہیٖن دارین، ژٕ چھُکھ ذوالکمال اے نازنین۔ تجلی وُچھان مِہیٖن دارین، ژٕ چھُکھ ذوالکمال اے نازنین۔ گدا ژےٚ از دل و دین، ژٕ چھُکھ ذوالکمال اے نازنین۔ چھےٚ کیٛاہ سازش عشق بازی، کۭژاہ چھے بے نیازی۔ چھےٚ کیٛاہ سازش عشق بازی، کۭژاہ چھے ژےٚ بے نیازی۔ پتھر پیوٚمُت عشقہٕ مسکین، ژٕ چھُکھ ذوالکمال اے نازنین۔ پتھر پیوٚمُت عشقہٕ مسکین، ژٕ چھُکھ ذوالکمال اے نازنین۔ گدا ژےٚ از دل و دین، ژٕ چھُکھ ذوالکمال اے نازنین۔ ییٚلہِ نہٕ کینٛہہ اوس، تیٚلہِ کیٛاہ اوس؟ ہستی ہٮ۪س اندر درٛایو۔ ییٚلہِ نہٕ کینٛہہ اوس، تیٚلہِ کیٛاہ اوس؟ ہستی ہٮ۪س اندر درٛایو۔ تہِ گوٚو حق الرحیم واسی، ژٕ چھُکھ ذوالکمال اے نازنین۔ تہِ گوٚو حق الرحیم واسی، ژٕ چھُکھ ذوالکمال اے نازنین۔ تسلی دِتِم بنیم تسکین، ژٕ چھُکھ ذوالکمال اے نازنین۔ فدا ژےٚ از دل و دین، ژٕ چھُکھ ذوالکمال اے نازنین۔ روح پرور، چشم تر، نعت مبارک پوٚر۔ جناب محمد نبیل وارثین، یہِ چھُ جناب حضرت فقیٖر وارثی عبدالرحیٖم صٲبُن کلام۔ کیٛاہ زٲنِتھ ووٚن تِمو تہِ زانن تی۔ عٲرفی زانہِ مقامِ عٲرفان، دٔریاو چٮ۪تھ سیر چھُنہٕ سپدان۔ بُلہوس دپان أسۍ بنے مستان، کول ساریو از گوٚو گژھان۔ بیٚیہِ أکۍ شاعرن فرمومُت، چوٗنٛکہِ جناب عبدالرحیٖم صٲب رحمتہ اللہ علیہ، یِہٕنٛز شٲعری چھِ یوٗنیٖک، یعنی علیحدہ، ہٹ کے ذرا۔ لفظہٕ ژٲر چھِ، معنی کَرُن چھُ سٮ۪ٹھاہ دُشوار۔ معنی کَرُن کیٛاہ، بلکہِ پَرُن تہِ چھُ پَرَن وٲلِس گژھان بَڑٕ مُشکِل یِم حرف یاد تھاوٕنۍ۔ چوٗنٛکہِ عٲرفہٕ سُنٛد مُقامٕے چھُ آسان علیحدہ، کیٛاہ وٕچھِتھ چھِ تِم وَنان تہٕ کیٛاہ وٕچھِتھ چھِ تِم پَران۔ یی چھِ أسۍ دۄہراوان۔ تہٕ سون پیغام چھُ، محبت کٔرِو، محبتٕے چھُ خۄدا۔ محبتٕے چھُ خۄدا، محبتٕے چھُ خۄدا۔ وآخر دعوانا أن الحمد لله رب العالمين۔ آمين. والصلاة والسلام على رسوله محمد وعلى آله وصحبه أجمعين. والسلام، والسلام. يا رسول، سلام عليك يا حبيب، يا رسول، سلام عليك يا حبيب.